اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مسلمان، نبی سُنٛد بن فدٲیی، چھِ نبیَس پتہٕ فدا سٲرٕے جوانی۔ مسلمان، نبی سُنٛد بن فدٲیی، چھِ نبیَس پتہٕ فدا سٲرٕے جوانی۔ لُکن اندر لُکن کیُتھ ژور حق ژٕے۔ لُکن اندر لُکن کیُتھ ژور حق ژٕے۔ لُکن دِکھ نہ پیامے مصطفیٰیی۔ لُکن دِکھ نہ پیامے مصطفیٰیی۔ ژےٚ چھُے دیُن عالمس درسِ حقیقت۔ ژےٚ چھُے دیُن عالمس درسِ حقیقت۔ کران چھُکھ عالمچی کۭژاہ گدٲیی۔ کران چھُکھ عالمچی کۭژاہ گدٲیی۔ ژےٚ راوٕے عروۃ الوثقیٰ تباہ گوکھ۔ ژےٚ رٲوٕے عروۃ الوثقیٰ تباہ گوکھ۔ ژےٚ رٲوٕے لامکانس تاں رسٲیی، ژےٚ رٲوٕے لامکانس تاں رسٲیی۔ مسلمان نبی سُنٛد بن فدٲیی، چھِ نبیَس پتہٕ فدا سٲرٕے جوٲنی۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد، بزرگ ترین شخصیت محترم خان صاحب، صدر محترم جمعیت اہل حدیث تحصیل کوکرناگ، ناظم تحصیل، ناظم تبلیغ، دیگر نظمائے تحصیل جمعیہ، امام خطیب مسجد شریف ہذا عزیزم سرجان سلفی صاحب، سامعین و سامعات، اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ اللہ تعالیٰ سٕنٛدٮ۪ن تمام چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ واریاہ وقت گزرنہٕ بعد چھِ أسۍ واے بمڈوٗرچہِ یتھ جامع مسجد اندر مسلمانن سۭتۍ اکہِ دینی مجلس ہٕنٛدِ وساطت ہم کلام، شرف ملاقات حٲصِل کران۔ یتھ مجلس چھِ ہر لحاظ خیر و بلٲیی ہُنٛد وعدٕ۔ یہِ مجلس چھِ ہر لحاظ عظمت سۭتۍ، اجر و ثواب سۭتۍ اور خیر و بلٲیی سۭتۍ پُر۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن مسند احمد کہِ حوالہٕ، راوی چھُ معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرماوان معاذ رضی اللہ تعالیٰ عنہ، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرمو، قال اللہ تبارک و تعالی۔ یہِ حدیث چھُ حدیث قدسی۔ فرمووُکھ، رب چھُ ونان، ژور بشارت یتھ مجلس یور ینہٕ والٮ۪ن، یہِ منعقد کرن والٮ۪ن، یتھ منٛز شریک سپدن وٲلۍ۔ فرماوان، وجبت محبتی للمتحابین فی۔ میون محبت چھُ لٲزم تِہنٛدِ خٲطرٕ، یعنی رب چھُ کران محبت۔ رب العالمین چھُ پنُن محبت تھاوان تِہنٛدِ خٲطرٕ لٲزم، یِم پانہٕ ؤنۍ آسن تسٕنٛدِ خٲطرٕ محبت کران۔ یتھ مجلس منٛز یِم اطراف و اکنافو پٮ۪ٹھ آیہِ، بظٲہر چھُنہٕ اَسہِ کانٛہہ نسبی رشتہٕ۔ أسۍ سمے ییٚتھس صرف اللہ تعالیٰ سٕنٛز خوشنوٗدی تہٕ رضامندی حٲصِل کرنہٕ خٲطرٕ۔ أسۍ چھِ پانہٕ ؤنۍ مجتمع گژھان اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ۔ أسۍ چھِ أکِس اکھ سۭتۍ پیار و محبت کران رب العالمین سٕنٛدِ خٲطرٕ۔ یِمن یہِ کردار، یِمن چھِ بشارت۔ تۄہہِ چھِ امہِ ذٔریعہٕ گۄڈٕنیُک انعام، یتھ سٲرسٕے جماعتس سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، یہِ گٔے اکھ بشارت۔ دوٚیِم، وجبت محبتی للمتجالسین فیہ۔ میون محبت چھُ واجب تِہنٛدِ خٲطرٕ، یِم کُنہِ جایہِ آسن مجلس آرٲیی کران، عصرٕ پٮ۪ٹھ مغرب تام، مغرب پٮ۪ٹھ عشاءس تام۔ یِم دۄہلہِ آسن کُنہِ ساتہٕ أکِس جایہِ سَمان یا روتلہِ آسن أکِس جایہِ سَمان، پتہٕ آسن مجلس اندر بِہِتھ پننٮ۪ن پانن احتساب کران، کتاب و سنت بوزان، یِمن سارنٕے سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ جل جلالہ۔ کٔژ بشارت گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو۔ وجبت محبتی للمتزاورین فیہ۔ رب العالمین چھُ تِمن سۭتۍ تہِ محبت کران، یِم پانہٕ ؤنۍ آسن زیارت کران، پانہٕ ؤنۍ آسن دیدار کران، پانہٕ ؤنۍ آسن ملاقات کران۔ رب العالمین سٕنٛدِ رضامندی اندٕ یِم پانہٕ ؤنۍ آسن أکِس اکھ سلام و دعا دِوان، یِم پانہٕ ؤنۍ آسن أکِس اکھ سۭتۍ نزدیٖکی حٲصِل کران۔ بوٗزُک مُسلمان آو، لِسرُک مُسلمان آو، یپٲرۍ آو لارکی پورُک مُسلمان، ڈوٗریُک مُسلمان، یِم گٔے وَے بمڈوٗرِس اندر جمع۔ یِم چھِ کران پانہٕ ؤنۍ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم چھِ پانہٕ ؤنۍ معانقہ کران، یِم چھِ پانہٕ ؤنۍ أکِس اکھ سُنٛد دیٖدار کران، أکِس اکھ سۭتۍ مُلاقات کران، أکِس اکھ سٕنٛز زیارت کران۔ یِمن چھُ وعدٕ، یتھ جمٲژ سۭتۍ چھُ محبت کران پروردگار۔ کٔژ اوصاف گٔے؟ ترٛےٚ۔ ژوٗرِم تہِ بوٗزِو۔ وجبت محبتی للمتباذلین فیہ۔ تِمن سۭتۍ چھُ پروردگار پنُن محبت لٲزم ٹھہراوان، یِم خرچاوان آسن، یِم أکِس اکھ پٮ۪ٹھ آسن پنُن مال صرف کران، یِم أکِس اکھ آسن پنُن مال دِوان۔ امہِ لحاظہٕ یِم چھِ دیٖنس خدمت کران، یِم چھِ دیٖنس پروپوگیٹ کران، یِم چھِ دیٖنس آبیٲری کران۔ یہِ چھُ مےٚ مُسلمان بوے، یہِ چھُ مےٚ مُسلمان ہمساے، یہِ چھُ مےٚ مُسلمان ذمہٕ دار، یہِ چھُ مےٚ مُسلمان عالم، یہِ چھُ مےٚ مُسلمان منیجمنٹ۔ یِم چھِ مےٚ رۄپیہِ 10 منٛگان، بہٕ چھُس یِمن رۄپیہِ 10 تہِ دِوان۔ یِمن سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚلہِ رۄب کرِ کٲنٛسہِ محبت، أمِس کیٛاہ میلہِ؟ أمِس کیٛاہ چھُ شرف؟ أمِس کیٛاہ چھِ عظمت؟ ییٚلہِ رب العالمین کُنہِ جمٲژ سۭتۍ چھُ محبت کران، کٲنٛسہِ انڈیویجولس سۭتۍ چھُ محبت کران، کٲنٛسہِ فردِ وٲحدس سۭتۍ چھُ محبت کران، رۄب چھُ انان بُلٲیِتھ ملائکن ہٕنٛدِس سردار۔ تٔمِس کیٛاہ چھُ ناو؟ جبریل علیہ الصلوۃ۔ اے جبریل، ژےٚ چھُے خصوٗصی نعت۔ اے جبریل، ژےٚ سۭتۍ چھُ خصوٗصی پروردگار پنُن کانٛہہ کلام بوزناونہٕ خٲطرٕ وٕنکیٚنس ژےٚ نعت دِوان۔ وَل سا بوز رب العالمین سُنٛد فرمان۔ جبریل چھُ یِوان۔ کٔمِس نِش یِوان؟ پیشِ پروردگار۔ فرمان چھِس، ان اللہ تعالی یحب فلان۔ اے جبریل، یاد تھاو، مےٚ کوٚرمے فلٲنۍ جامع مسجد اندر، وای بمڈوٗرِس اندر جمع گٔمتِس فلٲنۍ مسلمانس سۭتۍ محبت، فستٲنۍ مسلمانس سۭتۍ محبت۔ مےٚ کوٚر یِمن 400، 500، 600 پنُن محبت عطا۔ رۄبا، کرکھ نا یہِ شرف یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، سانٮ۪ن اولادن عطا۔ آمین۔ اے جبریل، مےٚ تھٲو یہِ جماعت ٹٲٹھ۔ رب العالمینن اوٚنُکھ خصوٗصی طور بُلٲیِتھ، ژٕ تہِ کر أمِس فردِ وٲحدس سۭتۍ، ژٕ تہِ کر اتھ جمٲژ سۭتۍ محبت۔ دوٚیِم کُس چھُ یتھ جمٲژ سۭتۍ محبت کرن وول؟ جبریل علیہ الصلوۃ والسلام۔ امہِ پتہٕ چھُ آسمانس پٮ۪ٹھ اعلان کرناوان رۄب۔ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ جبریل علیہ السلام سٕنٛدِ ذٔریعہٕ۔ یا اہل السماء، غور کٔرزیو۔ اے آسمان والو، اے آسمانس منٛز موجود ملائکۃ المقربینو، تِم کۭتیاہ چھِ؟ کانٛہہ ہیٚکیا گٔنٛزرٲیِتھ؟ کانٛہہ ہیٚکیا کاؤنٹنگ کٔرِتھ؟ کانٛہہ ہیٚکیا شُمار کٔرِتھ؟ اکھ مثالہ دِژ معراجس دوران محمد رسول اللہ صلی اللہ علیہ وسلم۔ خانہ کعبس سٹریٹ چھُ اکھ تعمیرہ اکھ، یتھ چھِ ونان بیت اللہ۔ خانہ کعبس کیٛاہ چھُ؟ بیت اللہ۔ ان اول بیت وضع للناس للذی ببکۃ مبارکا وہدی للعالمین۔ فیہ آیات بینات مقام ابراہیم ومن دخلہ کان آمنا وللہ علی الناس حج البیت من استطاع الیہ سبیلا ومن کفر فان اللہ غنی عن العالمین۔ لوٗکو، دُنیاہس اندر چھُ گۄڈنیُک گرٕ آمُت بناونہٕ بحکمِ رۄب۔ سُہ چھُ کعبۃ اللہ، بیت اللہ۔ سُہ چھُ آمُت بناونہٕ بحکمِ حضرت اللہ۔ روایت چھِ مختلف میلان۔ گۄڈنیتھ چھُ امیُک تعمیٖر اوٚنمُت عملہِ منٛز ملائکۃ المقربین۔ تمہِ پتہٕ چھُ امیُک تعمیٖر کوٚرمُت جدیٖد آدم علیہ السلام۔ تمہِ پتہٕ ییٚمہِ ساتہٕ نوح علیہ السلام سٕنٛدِ وقتہٕ سہلاب آو، امیُک اثر پیوٚو بیت اللہس تہِ۔ پتہٕ چھُ نَیہِ سرٕ تعمیٖر کوٚرمُت نوح علیہ الصلوۃ والسلامن۔ اور وُنیُک تام چھِ تاریخ لیکھان، قریباً قریباً چھِ گٔمٕتۍ 38 تعمیٖرات۔ کٔژِ لٹہِ؟ 38 لٹہِ چھُ آمُت یہِ بیت اللہ مختلف صورتن اندر از سرِ نو تعمیٖر کرنہٕ۔ یہِ بیت اللہ۔ اور أتھۍ سٹریٹ چھُ آسمانس پٮ۪ٹھ اکھ گرٕ، اکھ رۄبہٕ سُنٛد بیاکھ تعمیٖر کرنہٕ آمُت۔ تتھ گرس چھُ ناو بیت المعمور۔ تتھ سۭتۍ وٕچھ معراجس دوران پننہِ شانَے مبارک ترٲیِتھ ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ ملاقات گوٚو معراجس دوران، ابراہیم علی نبینا علیہ الصلوۃ والسلام، تٔمۍ کٔر سلام۔ کیٛاہ کٔرٕن؟ سلام۔ جواب دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اقرأ علی منی السلام امتی۔ بہٕ چھُس نہٕ تۄہے یوت سلام گُزاران، اے میانہِ گوٚبرٕ، اے اولادِ آدمن ہٕنٛدۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس نہٕ تۄہے یوت سلام گُزاران، بہٕ چھُس پننہِ طرفہٕ تۄہہِ تھاوان یہِ ذمہٕ دٲری۔ کٔمۍ تھٲو ذمہٕ دٲری؟ ابراہیم علی نبینا علیہ الصلوۃ۔ میانہِ طرفہٕ نیٖزِ سلام سٲرسٕے اُمتس یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ اَسہِ تہِ از جواب دیُن۔ أسۍ کِتھ پٲٹھۍ دِمو؟ أسۍ وَنو، وعلیکم السلام وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ فرماوان، اتھ سۭتۍ اوس شانَے مبارک تھٲیِتھ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ مجھے یہ تعمیر دکھایا گیا، مجھے یہ اللہ کا گھر دکھایا گیا، تو میں نے وہاں پہ پایا فرشتوں کی ایک جماعت وہاں پہ نماز ادا کرتی رہی۔ فرشتن ہٕنٛز اکھ جماعت۔ مےٚ کُس اوس سۭتۍ؟ جبریل علیہ الصلوۃ۔ مجھ سے کہا گیا، یِم حض چھِ فرشتہٕ یتھ جایہِ نماز پران زٕ زٕ رکٲژ۔ کٔژ رکٲژ؟ زٕ زٕ رکٲژ۔ أکسٕے موقعس پٮ۪ٹھ چھُ بیت المعمورس اندر بحکمِ رب 70,000 ملائکۃ المقربین پران نماز۔ کۭتیاہ پران؟ 70,000۔ دنیا قائم رہنے تک ان 70,000 فرشتوں کو کبھی دوبارہ موقع نہیں ملے گا۔ جب تک دنیا قائم رہے گا، تب تک اگر یہ جماعت دوبارہ اس گھر میں نماز پڑھنی چاہے گی، دوبارہ ان فرشتوں کو موقع نہیں ملے گا۔ ییٖتیٛاہ چھِ ملائکۃ المقربین، یِم آسمانس پٮ۪ٹھ چھِ، یِمن سارنٕے فرشتن چھُ جبریل علیہ السلام ونان، بہٕ اوسُس خصوصی طور نِمُت بُلٲیِتھ ربِ کائناتن وحدہ لا شریکن، مےٚ ترٲوٕ ذمہٕ دٲری ربن، اوٚتتھ تام ٲس مےٚ ذمہٕ دٲری، بہٕ اوسُس وحی انان انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن، لیکن ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ کٲنٛسہِ کُن وحی ہُنٛد پیغام ہٮ۪تھ یِتھ۔ وحی گٔے منقطع، بند۔ وۄنۍ ہیٚکہِ نہٕ وحی کٲنٛسہِ یِتھ۔ کیٛازِ؟ ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ۔ اوے آسِوٕ تۄہہِ سیرت پٔرمٕژ۔ موضوع تھوڑا گژھِ زیوٗٹھ پہم، تُہۍ کٔرۍزیو برداشت۔ کٔرِوا؟ انشاءاللہ۔ رسول اللہ صلی اللہ علیہ وسلم درٛایہِ دُنیا منٛز، تِمو کوٚر انتقال، مگر اکھ خاتوٗنہ چھِ اُمِ ایمن، سٲری پٔرِو رضی اللہ تعالیٰ۔ وہ بہت رویا کرتی تھی، وہ زارو قطار روتی رہی۔ ایک دن صدیق اکبر رضی اللہ تعالیٰ عنہن تہٕ بیٚیہِ فاروق اعظمن کوٚر مشور، أسۍ سمجھاوہون اُمِ ایمن رضی اللہ تعالیٰ۔ دپوس، رب العالمینن چھُ قانون کوٚرمُت مقرر، کل نفس ذائقۃ الموت۔ یہِ پیغام چھُ عامن ہٕنٛدِ خٲطرٕ تہِ تہٕ خاصن ہٕنٛدِ خٲطرٕ تہِ۔ ییٚتہِ پٮ۪ٹھ دُنیا منٛز انتقال کوٚر سانہِ دِلٕکۍ قرار، سانٮ۪ن چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے اُمِ ایمن، ژٕ چھکھ تتہِ پٮ۪ٹھ روزان زارو قطار ودان۔ أسۍ چھِ بوزان ژٕ چھکھ دۄہلہِ تہِ اوشاران، ژٕ چھکھ روتلہِ تہِ ہوشاران۔ دپان چھکھ مےٚ گوٚو ملاقات منقطع، مےٚ گٔے زیارت منقطع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ سمجھاوہون یہِ موج۔ سمجھاون وول چھُنہٕ مےٚ ہیوٗ کینٛہہ، سمجھاون وول چھُ کُس؟ صدیق اکبر رضی اللہ، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِم وٲتۍ اُمِ ایمن سُنٛد گرٕ۔ اما جان، یہِ پزِ نہٕ، ژےٚ چھُے نا ایمان؟ ییٚمہِ دُنیا کھۄتہٕ چھُ اعلیٰ علیین کٮ۪ن مقامن پٮ۪ٹھ فائز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دُنیا کھۄتہٕ چھُ عظیٖم مقامس پٮ۪ٹھ فائز محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کیازِ چھِو زارو قطار ودان؟ دوٚپُن، گوٚبرو، مےٚ چھُ ایمان، تِم چھِ تھٔدِس مقامس پٮ۪ٹھ فائز۔ بہٕ چھَس نہٕ اَمہِ موٗجوٗب ودان، تِم کیازِ بُلٲے پانس کُن رۄبِ کائناتن، تِمو کیازِ ترٛوو دُنیا؟ اے اما جان، تیٚلہِ کیازِ چھکھ ودان؟ دوٚپُن، ودان چھَس اَمہِ موٗجوٗب، آسمانس تہٕ زٔمیٖنس گوٚو رِشتہٕ منقطع۔ اوٚتتھ تام اوس منٛزٕ دۄہلہِ یِوان جبریٖل علیہ السلام، منٛزٕ روتلہِ یِوان جبریٖل علیہ السلام۔ نماز چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو مسلم کتاب الایمان پٔرمٕژ آسہِ، تُہۍ چھِو گوٚبرۍ میٲنۍ زانن وٲلۍ۔ صرف گژھِ پرُن، بحث گژھِ نہٕ کرُن کینٛہہ۔ نہ گژھِ أکِس اکھ حکمِ کفر دیُن، نہ گژھِ أکِس اکھ تنقید کرُن، نہ گژھِ أکِس اکھ تنقیص کرُن، نہ گژھِ سوشل میڈیاہس پٮ۪ٹھ کمنٹ کرُن۔ سوشل میڈیا گژھِ رٕتۍ پٲٹھۍ چلاوُن۔ سوشل میڈیاہس پٮ۪ٹھ گژھِ نہٕ فتنہٕ تہٕ فساد بپا کرُن۔ یتھ امتس چھُ واریاہ ضروٗرت پانہٕ ؤنۍ اتحاد و اتفاقُک۔ یتھ امتس یوٗتاہ وٕنکیٚس چھُ پانہٕ ؤنۍ نمتہٕ ماز روزنٕچ ضروٗرت، شاید اوس نہٕ تاریخس منٛز یوٗتاہ ضروٗرت زانٛہہ، یوٗتاہ از چھُ امتس پانہٕ ؤنۍ نمتہٕ ماز ہاونُک رشتہٕ ضروٗرت۔ أسۍ چھِ پانہٕ ؤنۍ راتھ تہِ بٲے، از تہِ بٲے۔ کانٛہہ چھُنہٕ سون دُشمن۔ سٲنۍ حنفی بٲے چھِ سانہِ کلٕکۍ تاج۔ احناف برادری گٔے سانہِ جسمُک حصہٕ۔ اگر تِمن واتہِ تکلیف، أسۍ گژھو بکار یِنۍ، أسۍ گژھو تِمن أچھر والو سۭتۍ کھۄنٛڈ کرن وٲلۍ آسٕنۍ، تیٚلہِ چھُ سون ایمان مکمل۔ أسۍ گژھو نہٕ عصبیتٕکۍ شکار آسٕنۍ، أسۍ گژھو نہٕ مسلک پرستی ہٕنٛدۍ، جماعت پرستی ہٕنٛدۍ شکار آسٕنۍ۔ ہاں، پنٕنۍ پنٕنۍ جماعت گٔے مبارک، مگر أسۍ چھِ تمہِ پتہٕ تہِ پانہٕ ؤنۍ، انما المؤمنون اخوہ فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ لوٗکو، ہے تحصیل کۄکرناگ کیو، ڈوٗرِ کیو مسلمانو، اگر یژھان چھِو اسہِ گوٚژھ رب کرُن پنٕنۍ رحمت نٲزِل، یژھان چھِوا؟ تیٚلہِ دپان رب، اگر بٲیِس غلط گژھی، تٔمِس کٔرزِ اصلاح، سُہ کٔرزن نہٕ ذلیل۔ ہیٚکہِ بٲیِس غلط گٔژھِتھ، ہیٚکہِ ہمسایس غلط گٔژھِتھ، ہیٚکہِ مولوی صٲبس غلط گٔژھِتھ، ہیٚکہِ ذمہٕ دارس غلط گٔژھِتھ، ہیٚکہِ مقتدیس غلط گٔژھِتھ، ہیٚکہِ تاجرس غلط گٔژھِتھ، ہیٚکہِ حنفی بٲیِس غلط گٔژھِتھ، اہل حدیث بٲیِس غلط گٔژھِتھ، مگر غلط گژھنہٕ پتہٕ کٔرزِ نہٕ ٹاو ٹاو، أمۍ سٕنٛز غلطی کھٲلزِ نہٕ سوشل میڈیاہس۔ کیازِ؟ اگر سوشل میڈیاہسٕے یوت کھسہِ تہٕ گٔیاو سہل، مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ کٲنٛسہِ ذلیل کرنٕچ مذموم کوٗشش کٔر، اگر سُہ پتہٕ أنٛدرٕ کنہِ بیہہِ پھٔٹِتھ، أمۍ چھُ بوے کوٚرمُت سوشل میڈیاہس پٮ۪ٹھ یا وایہِ بمڈوٗرِس منٛز یا کُنہِ تہِ جایہِ ذلیل تہٕ خوار، ییٚمۍ یہِ ذلیل تہٕ خوار چھُ پنُن بوے کوٚرمُت، یہِ روٗزیو تیار، یہِ بِہتن أنٛدرٕ کنہِ پھٔٹِتھ، تتے کرٮ۪س ذلیل رسوا ذاتِ پاکہِ حضرتِ اللہ۔ تیٚلہِ کیٛاہ کٔرِو پننِس بٲیِس؟ أمِس کٔرزیو پردٕ، أمِس کٔرزیو ستر پوشی، أمِس کٔرزیو رٕتۍ پٲٹھۍ اصلاح کرنٕچ کوٗشش۔ سُہ تہِ کٔرزیوس نہٕ مسجدِ منٛز کینٛہہ، نہ کٔرزیوس جلسس منٛز، لۄتہِ پٲٹھۍ گٔژھزیوس گرٕ، دٔپزیوس، مےٚ چھُ باسان یہِ حرکت چھِ چٲنۍ اسلامس منٲفی۔ یہِ اصلاح کرنس منٛز تہِ کھوٗژزیو کٔمِس؟ واتقوا اللہ۔ ییٚلہِ اصلاح کرنس منٛز تہِ کھوٗژِو پننِس رۄبس، تیٚلے تھٲیزیو وۄمید، لعلکم ترحمون، تیٚلے کروٕ پنٕنۍ رحمت نٲزِل ذاتِ پاکہِ حضرتِ اللہ۔ اگر یہِ بوے کوٚروٕ ذلیل، پتہٕ ٲسۍتو نماز تہِ پران، پتہٕ ٲسۍتنو ریش تہِ، پتہٕ ٲسۍتنو کلس پٮ۪ٹھ ٹوٗپۍ تہِ، کینٛہہ کروٕ نہٕ پنٕنۍ رحمت نٲزِل ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ نماز چھُ پران رٲژ ہٕنٛز، تہجد نماز، محمد رسول اللہ۔ راوی چھُ عبداللہ بن عمرو ابن العاص رضی اللہ تعالی عنہما۔ یِم ٲسۍ دۄشوے مٲلۍ پوٚتُر صحابہ۔ عبداللہ تہِ اوس، عمر تہِ اوس، رضی اللہ عنہما۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ سورہ فاتحہ مۄکلو، یِمو تُل دۄن عظیٖم پیغمبرن ہٕنٛدۍ زٕ اقوال، یِم ربن یتھ امتس کُن نٲزِل کٔرۍ۔ اکھ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام سُنٛد، بیٚیہِ عیسیٰ علیہ الصلوۃ والسلام سُنٛد۔ یتھ منٛز یِمن دۄشوٕنی پیغمبرانِ عظام علیہم الصلوۃ والسلامن متعلق رب کرن بیان، دپان یِمو ووٚن، پروردگارا، یِمن کُن أسۍ سوزنہٕ آیہِ، یِمو مون تِم گٔے میٲنۍ، یِمو نہٕ میون تِمو کٔر نافرمٲنی، مگر اگر ژٕ تِمن نہ مانن والٮ۪ن تہِ معاف کرکھ، فإنك غفور رحيم۔ یہِ ووٚن خلیل الرحمان علی نبینا علیہ الصلوۃ۔ عیسیٰ علیہ السلامن کیٛاہ ووٚن؟ عیسیٰ علیہ السلامن ووٚن، مےٚ ونیاو یِمن، وإلهكم إله واحد، مگر یِمو ووٚن ترٛےٚ گوٚو اکھ، اکھ گوٚو ترٛےٚ۔ یِمو بنوو میٲنۍ موج، یِمو بنووُس بہٕ، یِمو بنوو رب العالمین، یِمو گوٚڑ عقیدے تثلیث۔ ترٛےٚ گوٚو اکھ، اکھ گوٚو ترٛےٚ۔ بہٕ آیاس یِمن امہِ عقیدٕ نِش رُکاونہٕ خٲطرٕ، مگر یِمو میون نہٕ میون آلو۔ پروردگارا، إن تعذبهم فإنهم عبادك، ہرگاہ ژٕ یِمن عذاب کرکھ، یِم چھِ توتہِ چٲنی بندٕ۔ وإن تغفر لهم، ہرگاہ ژٕ یِمن نافرمانن میانٮ۪ن اُمتین تہِ معاف کرکھ، فإنك أنت العزيز الحكيم۔ ژٕ چھُکھ زبردست طاقت تھاون وول، ژےٚ چھُے نہٕ کانٛہہ ٹھرِ یِنہٕ وول۔ یِمن سانٮ۪ن نافرمان اُمتین اگر تہِ معاف کرکھ، ژٕ چھُکھ اتھ اندر تہِ لا شریک۔ یِم آیات بینات چھُ بار بار دۄہراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن پیٚیہِ پنٕنۍ اُمت یاد۔ فبكى محمد صلی اللہ علیہ وسلم، یکدم چھُ چشمانِ مبارکو اشکِ مبارک کھاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأمر ربي، يا جبريل، اذهب إلى محمد فاسأله ما يبكيك۔ سٲنۍ ربن کوٚر حکم جبریل علیہ السلامس، رویہِ زمینس پٮ۪ٹھ حجرے مبارکس اندر ووت واریاہ وقت اشکِ مبارک کھاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ گژھ میٲنِس محبوبس پرژھ، دپُس ژٕ کیازِ چھُکھ چشمانِ مبارکو اشکِ مبارک کھاران؟ ربس ٲس پتہ، مگر اتھ چھِ ونان أسۍ اتمامِ حجت۔ کیٛاہ چھِ ونان؟ اتمامِ حجت۔ جبریل آو، بہٕ حض سوٗزُس ربن، نہ حض، تۄہہِ ووت واریاہ وقت چشمانِ مبارکو اشکِ مبارک کھاران، تُہۍ کیازِ چھِو یوٗت چشمانِ مبارکو اشکِ مبارک تراوان یا رسول اللہ صلی اللہ علیہ وسلم؟ جبریل، امتٕکۍ غمن ودنوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل گوٚو واپس۔ تِمن حض امتُک غم ودناوان عرشہِ والیا۔ جبریل، اسہِ چھُ معلوم، مگر ژٕ گژھ أکسٕے رٲژ منٛز دوٚیمہِ لٹہِ، أکسٕے رٲژ منٛز تِمن دِ خوشخبری۔ فرمووُکھ، بہٕ سوٗزُس أکسٕے رٲژ منٛز دوٚیمہِ لٹہِ ربِ کائناتن واپس تُہنٛدِس خدمتس اندر۔ إنا سنرضيك في أمتك ولا نسوءك۔ رب چھُے ونان، خۄش کرتھ پننِس امتس متعلق یا رسول اللہ صلی اللہ علیہ وسلم، نا امید کرہو نہٕ، مایوس کرہو نہٕ، پننِس امتس متعلق کری سٮ۪ٹھاہ خۄش یا رسول اللہ صلی اللہ علیہ وسلم عرشہِ وول۔ منٛزٕ اوس یِوان دۄیہِ لٹہِ تہِ آسمان پٮ۪ٹھ أکسٕے رٲژ منٛز جبریل علیہ الصلوۃ۔ اُمہِ ایمن چھِ ونان، بہٕ چھَس ودان امہِ موٗجوٗب، وۄنۍ یی نہٕ رویہِ زٔمیٖنس کُن جبریٖل علیہ الصلوۃ والسلام کٲنٛسہِ وحی ہُنٛد پیغام ہٮ۪تھ۔ اوے چھِ ودان اُمہِ ایمن رضی اللہ تعالیٰ عنہا۔ مگر امہِ باوجوٗد چھُ پروردگار جبریٖلس ٹھہراوان ذمہ دار۔ اگرچہ تِم رویہِ زٔمیٖنس پٮ۪ٹھ یِن نہٕ کٲنٛسہِ نِش، مگر تِمن بوزناو میٲنۍ شیٚش۔ وے بمڈوٗ کہِ جامع اہل حدیثس اندر چھِ از مسلمانن ہٕنٛز جماعت گٔمٕژ جمع۔ یِمن چھُنہٕ نسبی رشتہٕ، یِم چھِنہٕ رۄپیہِ بٲگراوان، یِم چھِنہٕ ٹیوب ویل بٲگراوان، یِم چھِنہٕ دُنیٲیی اغراضو خٲطرٕ گٔمٕتۍ جمع، یِم چھِ دیٖن بوزنہٕ خٲطرٕ گٔمٕتۍ جمع۔ یِم تھٲیی ٹٲٹھۍ رۄبِ کائناتن، اے فرشتو، تُہۍ تہِ تھٲیہُن یہِ جماعت ٹٲٹھ۔ آسمانٕکۍ فرشتہٕ چھِ محبت کران یِمن مسلمانن سۭتۍ۔ رۄبا، یہِ بشارت کر یتھ جماعتس عطا، ونن والٮ۪ن عطا، بوزن والٮ۪ن عطا۔ آمین۔ امہِ پتہٕ کۄس جماعت روٗد وۄنۍ؟ رویہِ زٔمیٖنٕچ جماعت۔ فرماوان، ثم یؤذن لہ القبول۔ زمین والٮ۪ن چھُ پانے یِمن دیندارن ہُنٛد محبت تراوان پروردگار۔ زمین والٮ۪ن چھُ بذریعہ الہام یِمن دیندارن ہُنٛد محبت دلس منٛز بیہناوان ذاتِ پاکہِ حضرت اللہ۔ یہِ گٔے مجلس ہٕنٛز عظمت۔ زٕ نقطہٕ مۄکلن۔ گۄڈٕنیُک نقطہٕ کرٕ بہٕ اقتدا۔ یہِ گٔے مجلس ہٕنٛز عظمت۔ مگر مجلس ہُنٛد مقصد کیٛاہ؟ یہِ گٔے مجلس ہٕنٛز عظمت۔ وۄنۍ کیٛاہ چھُ مجلس ہُنٛد؟ سُہ کیٛاہ چھُ؟ سُہ چھُ ییٚتہِ پٮ۪ٹھ چھُ نیرُن، پنُن کردار، پنُن گفتار، پنُن رفتار با اخلاق پیش کٔرِتھ، تیٚلہِ گٔے مجلس کامیاب۔ غلط آسہِ گوٚمُت 10 ؤرین، 20 ؤرین، 30 ؤرین، ممکن چھُ مےٚ آسہِ غلط زبان تہِ کٔرمٕژ پیش، غلط رفتار تہِ کوٚرمُت پیش، غلط کردار تہِ کوٚرمُت پیش۔ مگر از آیہِ أسۍ جامع اہل حدیث وے بمدوٗرِس اندر۔ از آیہِ أسۍ دیٖن بوزنہِ تہٕ دیٖن ہیٚچھنہِ۔ از چھُ وعدٕ کرُن، أسۍ دِمو پنُن پان ییٚتہِ نیرنہٕ پتہٕ با اخلاق پیش کٔرِتھ۔ کیازِ؟ فرماوان عبداللہ ابن عمر رضی اللہ عنہما، ابن ماجہ کتاب الزہد کہِ حوالہٕ، فرماوان، کنا مع النبی صلی اللہ علیہ وسلم فی المجلس۔ دۄہا بنیو، مجلس اندر ٲسۍ واریاہ مسلمان، بہٕ تہِ اوسُس مجلس اندر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ آسہِ تمہِ مجلس ہٕنٛز کیفیت، یتھ مجلس منٛز آسہِ خطاب کران محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ مجلس منٛز بوزن وول آسہِ عبداللہ ابن عمر رضی اللہ عنہما، یُس نہ مسجد منٛز شۄنٛگ اکہِ دۄہ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ کتھ منٛز شۄنٛگ؟ دپان چھو پتہ بہٕ کیازِ شۄنٛگُس؟ سٲری ٲسۍ وٕچھان خواب، پتہٕ ٲسۍ پنُن خواب ونان نبی اکرم صلی اللہ علیہ وسلمس، تِم ٲسِکھ ونان تعبیٖر۔ مگر بہٕ چھُس نہٕ خوابٕے وٕچھان، بہٕ چھُس نہٕ خواب وٕچھان۔ اکہِ دۄہ شۄنٛگُس بہٕ مسجد نبوی منٛز۔ کتہِ شۄنٛگُس؟ مسجد نبوی منٛز۔ مےٚ تہِ وٕچھ خواب۔ بہٕ چھُس آرامس اندر، بہٕ چھُس خواب وٕچھان۔ زٕ شخص آیہِ، یِمو تُلُس بہٕ پانس سۭتۍ۔ أکِس جایہِ چھُ کھۄڈ کھٔنِتھ۔ کیٛاہ چھُ کھٔنِتھ؟ اتھ کھۄڈس منٛز چھُ نار زٲلِتھ۔ کیٛاہ چھُ زٲلِتھ؟ بہٕ نیوٗس یِمو اتھ کھۄڈس نزدیٖک۔ مےٚ گوٚو خوابس منٛزٕے خوف، مےٚ ما ترٛایَن یِم دزوٕنِس نارس اندر۔ اتہِ گوٚو بیٛاکھ شخص کھڑا۔ أمۍ ووٚن، اے ابن عمر رضی اللہ عنہما، ژٕ مہٕ کھوژ، چانہِ خٲطرٕ چھُنہٕ یہِ نار۔ دپان، یہِ خواب وٕچھان وٕچھان ییٚلہِ بہٕ بیدار گوس، مےٚ اوس سٲرسٕے پانس عٲرقہٕ سۭتۍ گوٚمُت تر، پلو تہِ گٔمٕتۍ تر، جسم تہِ گوٚمُت تر۔ بہٕ کھوٗژُس یہِ خواب وٕچھنہٕ پتہٕ۔ مگر بہٕ اوسُس باحیا۔ تتہِ ٲسۍ تِم گوٚبٕرۍ باحیا۔ تُہۍ تہِ چھِو میٲنۍ گوٚبٕرۍ باحیا، مگر اتھ منٛز چھُ مزید انُن انشاءاللہ نکھار۔ أنِوا؟ انشاءاللہ۔ تُہۍ چھِو واریاہ رٕتۍ۔ تیٚلے آیوٕ تُہۍ اجتماعس۔ أسۍ کتہِ ہٮ۪کو تۄہہِ کانٛہہ گِلہٕ کٔرِتھ؟ یتھ دورس منٛز ییٚتہِ نہٕ جوان موبایلہٕ پٮ۪ٹھٕے مۄکلن، یِتھۍ حسیٖن تہٕ جمیٖل چہرٕ چھِ اسہِ برونٛٹھ کنہِ۔ بہٕ چھُس دپان، تۄہہِ سارنٕے کرٕ ہا بہٕ پننِس کلس پٮ۪ٹھ جاے۔ تُہۍ چھِو واریاہ عظیٖم گوٚبٕرۍ میٲنۍ، مگر اتھ کردارس چھِ کرٕنۍ رٲچھ، کیازِ دشمن چھُ خطرناک، دشمن چھُ ابلیس، دشمن چھُ شیطان۔ تٔمۍ چھُ ربس ووٚنمُت، کیٛاہ چھُنس ووٚنمُت؟ قال رب انظرنی الی یوم یبعثون۔ ربا، مےٚ دِ مہلت برابر دوبارٕ قبرو منٛز یِم بندٕ تہٕ بندی زندٕ کرنس تام، قیامتس تام۔ قال انک من المنظرین۔ گژھ، ژٕ گوکھ مہلت لبن والٮ۪ن منٛز۔ مگر کرکھ کیٛاہ ژٕ ییٖتہِ عمرِ؟ قال فبما اغویتنی لأقعدن لهم صراطک المستقیم۔ ربا، ییٚلہِ انسانن وولُس بہٕ فرشتن ہٕنٛدۍ صفہٕ منٛز بۄن، یِہوٚے بنیو سبب۔ ژےٚ دپکھ اسجدوا لآدم، مےٚ کوٚر نہٕ سجدٕ کینٛہہ۔ وجہ بنیو آدم علیہ الصلوۃ والسلام۔ وۄنۍ تھاوکھ نہٕ بہٕ أمۍ سٕنٛدۍ یِم اولاد صراط مستقیمس پٮ۪ٹھ۔ بہٕ کرٕ ہر ممکن کوٗشش یِم صراط مستقیم نِش ڈالنٕچ۔ ثم لآتینہم من بین ایدیہم ومن خلفہم وعن ایمانہم وشمائلہم۔ بہٕ یِمہٕ یِمن پٔتۍ تہِ، برونٛٹھ تہِ، دٔچھِنۍ تہِ، کھووُرۍ تہِ۔ بہٕ کرٕ یِمن کوٗشش ہمیشہِ ٹریک نِش ڈی ٹریک کرنٕچ۔ یِم یِن ماہِ رمضانس مسجد منٛز، مگر ماہِ رمضان پتہٕ دِمہٕ نہٕ بہٕ یِمن درسِ قرآنس منٛز بیہنہٕ، درسِ حدیثس منٛز بیہنہٕ، یِمن دِمہٕ نہٕ بہٕ باجماعت نماز پرنہٕ، یِمن بنہٕ بہٕ رُکاوٹ۔ مگر أسۍ دِمو شیطانس ڈِفیٖٹ، دٔپِو انشاءاللہ۔ أسۍ پرو برابر تا حیات نماز، أسۍ پرو برابر تا حیات قرآن پاک انشاءاللہ۔ أسۍ یِمو برابر درسِ قرآنس منٛز، درسِ حدیثس منٛز، أسۍ آسو برابر سحرس پران پننٮ۪ن پننٮ۪ن مسجدن منٛز باجماعت نماز۔ بیٚیہِ آسو سورہ بنی اسرائیلُک یہِ آیہِ دِوان عملی طور پیش کٔرِتھ، وقرآن الفجر ان قرآن الفجر کان مشہودا۔ أسۍ آسو پرٛٮ۪تھ سحرس کران قرآن مجیدٕچ تلاوت انشاءاللہ۔ کروا؟ انشاءاللہ، انشاءاللہ۔ فرماوان، بہٕ بامبریوس، مگر بہٕ بوہریوس نہٕ پانہٕ رسول اللہ صلی اللہ علیہ وسلمس یہِ خواب وننس۔ میٲنۍ بیٚنہِ ٲس نکاحن منٛز، تٔمِس کیٛاہ اوس ناو؟ حفصہ۔ کیٛاہ اوسُس ناو؟ حفصہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ خلفائے راشدین یِمن تُہۍ ونان چھِو، تِمن منٛز ٲسۍ زٕ ہیہرٕ باب، زٕ ٲسۍ زامتٕرۍ۔ گوٚبٕرۍ میٲنۍ تھاوان یاد، زٕ ٲسۍ والد نسبتی ہٕنٛز حیثیت تھاوان، زٕ ٲسۍ زامتٕرۍ سٕنٛز حیثیت تھاوان۔ ابا بکر صدیق تہِ اوس ہیہرٕ باب، فاروق اعظم تہِ اوس ہیہرٕ باب۔ کٔمِس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أکِس صاحبس دِژکھ کنٹینیوسلی زٕ کورِ نکاحس منٛز۔ تٔمِس کیٛاہ چھُ ناو؟ عثمان۔ بیٚیہِ چھِس ونان ذی النورین رضی اللہ تعالیٰ عنہا۔ اگر اتھ خاندانس سۭتۍ کمزوری آسہِ ہے، کوٗر چھےٚ دِوان تتھ خاندانس، یُس خاندان کُنہِ وجہ آسہِ ناپسند۔ یہِ چھُ اکھ علمی نقطہٕ اکھ، گوٚبٕرۍ میٲنۍ تھاوان یاد۔ یہِ از تۄہہِ تہٕ مےٚ چھُ وننہٕ یِوان، اتھ خاندانس سۭتۍ ٲس نہٕ برابردی۔ تِمن اگر ادبن یورٕ ونو، أتھۍ خاندانس دِژ کنٹینیوسلی أکِس حسین و جمیل باحیا تہٕ باکردار جوانس زٕ کورِ لگاتار نکاحس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ کتہِ دیہن اتھ خاندانس زٕ کورِ نکاحن منٛز پیغمبر کریم صلی اللہ علیہ وسلم؟ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، پرنٕچ چھِ ضرورت۔ کیازِ؟ از چھِ فکر یِوان پھہلاونہٕ، رسول اللہ صلی اللہ علیہ وسلمس آسہٕ ژورو کوریو بجٲے اکٲے کوٗر۔ ژٕ ییٚلہِ کالج گژھکھ، یونیورسٹی گژھکھ، ژٕ ییٚلہِ فرینڈ سرکل بڑایکھ، اتہِ چھِ ونان، دپان اکٲے کوٗر ٲس۔ کیٛاہ ٲس؟ تٔمِس کیٛاہ چھُ ناو؟ فاطمہ۔ کیٛاہ چھُس ناو؟ فاطمہ۔ باقٕے ترٛےٚ کورِ چھِنہٕ اکھ فکر اکھ تسلیم کران کینٛہہ۔ مگر اگر اسہِ قرآن آسہِ پوٚرمُت، اسہِ چھُ دیُن جواب قرآن سۭتۍ۔ پیغمبر صلی اللہ علیہ وسلمس ییٚلہِ قرآن گوٚو نٲزِل، تتہِ کیٛاہ آو وننہٕ؟ یا ایھا النبی قل لازواجک وبناتک۔ گوٚبرۍ میٲنۍ، تھٲیِو یاد۔ یا ایھا النبی قل لازواجک وبناتک ونساء المؤمنین۔ اے اللہ تعالیٰ سٕنٛدِ بڑِ پیغمبر صلی اللہ علیہ وسلم، پردُک حکم گوٚو نٲزِل۔ کیٛاہ گوٚو نٲزِل؟ پردُک حکم۔ گۄڈٕ ؤنِو پننٮ۪ن ازواج مطہراتن پردٕ کٔرِو، پتہٕ ؤنِو پننہِ کورِ کِنہٕ پننٮ۪ن کورٮ۪ن۔ اگر اکٲے آسہِ، تیٚلہِ آسہِ بنتن، تیٚلہِ کیٛاہ آسہِ؟ اتہِ کیٛاہ چھِ؟ اتہِ چھُ صیغۂ جمع۔ کیٛاہ چھُ؟ گوٚو قرآن ونان اکہِ کھۄتہٕ زیادٕ، بیٚیہِ ہن بوٗزِو، اتہِ چھُنہٕ تثنیہ تہِ کینٛہہ۔ کیازِ عربیس اندر چھِ سنگیولر خٲطرٕ الگ، دۄن خٲطرٕ الگ، دۄیو علاوٕ یِم تمہِ خٲطرٕ الگ صیغہٕ، یتھ أسۍ ونان سنگیولر تہٕ پلیورل۔ اتہِ چھُ سنگل خٲطرٕ الگ صیغہٕ، دۄن ہٕنٛدِ خٲطرٕ الگ صیغہٕ، ترٛیٚیو پتہٕ الگ صیغہٕ۔ اتہِ چھُ ترٛیٚیو پتہٕ یُس صیغہٕ چھُ سُے، یتھ أسۍ ونان چھِ صیغۂ جمع۔ قرآن ونان رسول اللہ صلی اللہ علیہ وسلمن ٲس نہٕ اکٲے یا زٕے کورِ، تِمن آسہٕ دۄیو علاوٕ کورِ۔ اوے چھِ سیرت ونان تِمن آسہٕ ژور کورِ۔ کٔژ کورِ؟ فاروق اعظم سٕنٛز ٲس اکھ کوٗر نکاحس اندر، تٔمِس اوس ناو حفصہ رضی اللہ تعالیٰ عنہا۔ بٲے ووٚن بیٚنہِ، "کرکھ نہ میٲنۍ کٲم، مےٚ وٕچھ بیٚنہِ جگرِ خواب۔" کیٛاہ وٕچھُم؟ مگر بہٕ چھُس نہٕ بوران پانہٕ خواب وننس۔ محمد رسول اللہ صلی اللہ علیہ وسلم، کوٗتاہ حیا اوس زِٹھۍ سُنٛد۔ تۄہہِ تہِ چھُ انشاءاللہ، تُہۍ تہِ کٔرِو زِٹھٮ۪ن حیا انشاءاللہ۔ کٔرِوا؟ مٲلِس ماجہِ، پِترس، ہمسایس، سوسایٹی منٛز یِم اسہِ زِٹھۍ چھِ، یِمن سۭتۍ گژھِ باحیا کرُن پنُن کردار پیش۔ ژٕے وَن تہٕ وۄنۍ میانہِ بدل۔ دَپُس، یِتھ پٲٹھۍ وٕچھ میٲنۍ بٲے خواب، اَمیُک ؤنۍتو تعبیٖر، اَمیُک ؤنۍتو۔ کۭتیاہ مسلہٕ چھِ نیران، واریاہ مسلہٕ چھِ نیران۔ اَمیُک مطلب گوٚو، ییٚلہِ خواب وٕچھو، یہِ گژھِ نہٕ عام اِنسانَس وَنُن، یہِ گژھِ وَنُن تٔمۍ سٕے یُس خواب زانان، تعبیٖر حض تعبیٖر۔ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ خواب بوٗز، فرمووُکھ، "نعم الرجل عبداللہ۔" تُہۍ تھٲیِو گوٚبرۍ میٲنۍ یاد، "نعم الرجل عبداللہ۔" عبداللہ چھُ بہتریٖن مسلمان، بہتریٖن مومن۔ ربن وٕچھنوو یہِ امہِ موٗجوٗب خواب۔ "لولا یصلی، لولا یصلی فی اللیل۔" ربن وٕچھنووُکھ امہِ موٗجوٗب خواب، ژٕ چھُکھ نہٕ وٕنہِ تہجدُک کران اہتمام۔ رب چھُ یژھان ژےٚ وٕچھُن پانٛژھ وقت علاوٕ، ژٕ گژھکھ آسُن برابر پانٛژھ وقت پرنس سۭتۍ سۭتۍ تہجد گُزار۔ دپان، بس یِہوٚے اوس ساعت تہٕ گٔڑی، کوٚر مےٚ تہجد شروع۔ امہِ پتہٕ ٲخری ایامن اندر چشمے مبارک یا چشمانِ مبارک گژھان بینٲیی کِنۍ کمزور تہِ، گاشہِ کِنۍ کمزور تہِ، مگر دپان ٲخری ایامن منٛز چشمن گاش کم آسنہٕ باوجود تہِ چھُنہٕ مےٚ پتہٕ ٲخری وقتس تام تہجد ترٛوومُت۔ أسۍ تہِ کرو وعدٕ، کروا؟ کروا؟ گۄڈٕ پٔرِو زٕے زٕے رکٲژ گوٚبرۍ میٲنۍ۔ بانگہِ برونٛٹھ ووت 15 منٹ۔ گۄڈٕنِکِس رٮ۪تس پٔرِو زٕے زٕے رکٲژ۔ پتہٕ ووٚتھ امہِ پتہٕ 25 منٹ برونٛٹھ، اوٚڑ گنٹہٕ برونٛٹھ، پوٚر بیٚیہِ رٮ۪تس ژور رکٲژ۔ ییٚلہِ عادت گوٚو، پتہٕ ووٚتھ 40 منٹ برونٛٹھ، پجہِ شےٚ رکٲژ بیٚیہِ رٮ۪تس۔ پتہٕ تھوٚو بانگہِ تہٕ تہجدس اکھ گنٹہٕ کم از کم۔ زندگی منٛز بنوو پنُن معموٗل، أسۍ پرو انشاءاللہ جوٲنی پٮ۪ٹھٕے تہجدٕچ نماز، انشاءاللہ۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ یِہوٚے عبداللہ ابن عمر فرماوان رضی اللہ تعالیٰ عنہما، فرماوان، أسۍ چھِ مجلس اندر، فدخل رجل من الانصار، اکھ انصاری مسلمان گوٚو دٲخل اتھ مجلس اندر، فسلم علی النبی صلی اللہ علیہ وسلم، أمۍ کٔر سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أمۍ کٔرۍ زٕ سوال۔ کٔژ سوال؟ بس یِمے زٕ سوال ونہٕ بہٕ، تمہِ پتہٕ کرِ انشاءاللہ کیٛاہ آسہِ یِمن، تمہِ پتہٕ چھُ تھوڑا پرارُن تۄہہِ انشاءاللہ۔ گۄڈٕنیُک سوال کوٚر أمۍ، ای المسلمین افضل؟ مےٚ ؤنۍ تو، مسلمانو منٛز کُس گوٚو افضل؟ Among all the Muslims، تمام مسلمانو منٛز کُس گوٚو افضل مسلمان؟ مےٚ چھُ کریز پننہِ جایہِ، بٕے چھُس۔ انا سلفی، انا حنفی، انا شافعی، انا مالکی۔ سارنٕے چھُ پننہِ پننہِ جایہِ تکبر، بٕے گوس۔ بیٚیِس چھَنہٕ مُجرٲیہ کِہیٖنۍ۔ ییٚلہِ پانس کُن پتہٕ نظر چھِ دِوان، تتہِ چھُ پنُن پان دِوان گوٲہی، ژٕ چھُکھ واریاہ کمزور۔ مگر یہِ چھُ ییٚلہِ تھوڑا انسان علم چھُ حٲصِل، کیازِ؟ العلم ثلاثة اشبار، علم چھُ ترٛٮ۪ن مۄچھن منٛز، ترٛےٚ مۄچھ چھُ علم۔ یہِ چھُ امام شافعی ونان۔ کٔژ مۄچھ؟ اذا دخل فی الشبر الاول تکبر۔ ییٚلہِ انسان چھُ گۄڈٕنِچ مۄچھِ منٛز دٲخل گژھان، أمِس چھُ تکبر گژھان، دپان، I am only, I am only، بٕے یوت، بٕے یوت، بٕے یوت۔ ییٚلہِ گۄڈٕنِچ مۄچھِ منٛز چھُ گژھان۔ وَإِذَا دَخَلَ فِي الشِّبْرِ الثَّانِي، ییٚلہِ یہِ دوٚیمہِ مۄچھِ منٛز چھُ دٲخل گژھان، تواضع، امہِ پتہٕ چھُ یہِ ٹھہران، انکسٲری یِوان، دپان، نہ، مےٚ پزِ نہٕ یوٗت فتوا باز بنُن، مےٚ پزِ نہٕ یوٗتاہ تکبر تہٕ گمنڈ کرُن۔ ییٚلہِ یہِ دوٚیمہِ مۄچھِ منٛز چھُ دٲخل گژھان۔ وَإِذَا دَخَلَ فِي الشِّبْرِ الثَّالِثِ فَاعْلَمْ، ییٚلہِ یہِ ترٛیٚیمہِ مۄچھِ منٛز چھُ دٲخل گژھان، امہِ پتہٕ چھُ أمِس پنُن وجوٗد دِوان گوٲہی، سٲری چھِ زانن وٲلۍ، ژٕے یوت چھُکھ نہ زانن وول۔ سٲری چھِ چانہِ کھۄتہٕ زیادٕ زانان، ژٕ چھُکھ نہٕ۔ پانے گژھِ پانس کرُن احتساب، وٕچھُن گژھِ بہٕ کتھ مۄچھِ منٛز چھُس۔ مےٚ ما تکبر بٕے یوت چھُس، ژےٚ ما تکبر بٕے یوت چھُس؟ نرِ ہیوٚر کھالنہِ چھِ سہل، بیٚیِس حُکمِ کُفر دیُن چھُ سہل، بیٚیِس تنقیٖد کرُن چھُ سہل، بیٚیِس تحقیٖر کرُن چھُ سہل، پنُن پان تنقیٖد نِش بالا پیش کرُن چھُ سخ، پنُن پان کمزوری نِش بالا پیش کرُن چھُ سخ۔ دعا اوس منگان محمد رسول اللہ، اللهم إني ضعيف فقويني۔ اے ربہ، کمزور بنِتھ چھُ یِوان دعا منگنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕے چھُکھ طاقت دِنہٕ وول، بہٕ چھُسٕے نہٕ طاقتور، طاقت چھُکھ ژٕے دِنہٕ وول۔ اگر بہٕ بیٚیہِ ہن پرٕ، بہٕ چھُس سُہ کھوژان پرنس، سُہ ونہٕ بہٕ پانس متعلق۔ دپان چھُس، اے ربا، ذلیل بٔنِتھ چھُ یِوان چانہِ دربار، کِہِنۍ چھُم نہٕ مقام تہٕ وقار، تیٚلہِ لبہٕ عزت، ییٚلہِ عزت دِیَم ذاتِ پاکہِ حضرت اللہ۔ تتہِ لوٚگ پزے عزت۔ کٔمۍ؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ پزے لوٚگ عزت بلال رضی اللہ تعالیٰ۔ أکی ییٚتھۍ مصلہ جایہِ نماز پرناوان محمد رسول اللہ۔ فجر نماز، امام بخارین کتاب التہجدس منٛز ووٚن۔ سلام پھِرکھ، مصلینن کُن کوٚرُکھ رویہِ مبارک۔ کیٛاہ ٲسِکھ ونان؟ خواب ما وُچھمُت؟ بہٕ ونہو تعبیر۔ أمۍ دوٚپ نہٕ خواب واب کینٛہہ، أمۍ دوٚپ ونان بلالس رضی اللہ۔ بلال گوٚبرو، کۄس عمل چھتھ کٔرمٕژ؟ حدثني يا بلال، بأرجى عمل عملته عندك في الإسلام منفعة۔ تلا گوٚبُر میون، مےٚ ونکھ ژےٚ کۄس عمل چھتھ کٔرمٕژ اسلام اننہٕ پتہٕ، ییٚمِچ ژےٚ وۄمید چھے مےٚ دی ژٔر مٔزوٗرۍ پروردگار؟ کیازِ حض؟ فإني سمعت الليلة خشف نعليك بين يدي في الجنة۔ از آس بہٕ راتھ کیُتھ جنتُک سیر کرناونہٕ۔ بہٕ ییٚلہِ جنتس منٛز گوس قدمِ مبارک ٹھہراوان، مےٚ لٔب پانس برونٛٹھ چانٮ۪ن کھۄربانن ہٕنٛز آواز۔ کٔمۍ سٕنٛدٮ۪ن کھۄربانن ہٕنٛز آواز؟ بلال رضی اللہ تعالیٰ عنہ سٕنٛدِ۔ کرٛہنہِ ژمہِ ہُنٛد انسان آسنہٕ باوجوٗد، ییٚتہِ زن کرن مےٚ یپٲرۍ سلام، ژےٚ کرنہِ یپٲرۍ سلام۔ عربی شعر اکھ پرٕ بہٕ، سُہ تھٲیزیو تُہۍ گوٚبرۍ میٲنۍ یاد۔ موضوع چھُ زیٹھان، بہٕ کیٛاہ کرٕ؟ اتھ چھُس بہٕ یژھان ژھوٚٹراوُن، مگر یہِ چھُ تھوڑا زیٹھان۔ فرماوان، كم من معروف في الأرض مجهول في السماء۔ واریاہ لُکھ آسن رویہِ زٔمیٖنس پٮ۪ٹھ، یِمن یپٲرۍ تہِ آسہِ سلیوٹ، ہپٲرۍ تہِ آسہِ سلیوٹ، یپٲرۍ تہِ آسہِ تِمن پروٹوکال، ہپٲرۍ تہِ آسہِ پروٹوکال۔ كم من معروف في الأرض مجهول في السماء۔ یِمن یپٲرۍ تہِ آسہِ پروٹوکال، یپٲرۍ تہِ، مگر آسمانس پٮ۪ٹھ آسٮ۪کھ نہٕ قبولیت۔ وكم من مجهول في الأرض معروف في السماء۔ واریاہ یِمن نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ زانی کانٛہہ، یِمن نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ کانٛہہ وزنٕے آسہِ، سٹیٹس آسہِ، مگر تِم آسن سٮ۪ٹھاہ وزن دار آسمان وٲلِس نِش، در دربارِ حضرت اللہ۔ کتھ پٮ۪ٹھ گژھِ گمنڈ تہٕ تکبر انسانس؟ میانہِ گوٚبرو، یہِ آو، أمۍ کٔر سلام محمد رسولس۔ دوٚپُن، مُسلمانو منٛز کُس گوٚو کھٔسِتھ؟ کُس گوٚو کھٔسِتھ؟ ناو گٔے پنٕنۍ پنٕنۍ۔ یہِ جماعت چھَنہٕ کٲنٛسہِ تنقیٖد کران۔ کُس حض گوٚو کھٔسِتھ؟ فرموس، قال أحسنهم خلقا۔ ساروی منٛز گوٚو کھٔسِتھ سُہ یُس با اخلاق آسہِ، رُت اخلاق تھاون وول آسہِ۔ رٕتِس اخلاق وٲلِس چھُ سند دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو ساروی کھۄتہٕ کھٔسِتھ۔ پتہٕ یہِ حنفی ٲسۍتن، پتہٕ یہِ اہل الحدیث ٲسۍتن، پتہٕ یہِ گامُک ٲسۍتن یا قصبُک ٲسۍتن، مگر با اخلاق گژھِ آسُن۔ بوٗزِو نیران نیران، کٔژ دۄہ کٔرِتھ ژےٚ روزٕ پیش؟ کٔژ دۄہ؟ 30۔ شب کٔژ کٔرِتھ؟ پانٛژھ۔ 10 چھِنہٕ وُنہِ سٲری کران کینٛہہ۔ 10 تہِ کرو انشاءاللہ، کروا۔ مگر ژٕ چھُکھا یژھان بہٕ گژھٕ شب کرنہٕ بغٲرٕے یُن 365 دۄہن رۄب سٕنٛدِ دربار شُمار کرنہٕ شبِ بیدار؟ یژھان چھُکھا؟ صرف چھُ پرٕنۍ خۄفتن باجماعت، بیٚیہِ فجر باجماعت۔ راتس چھُنہٕ بیدار روزنٕچ ضروٗرت، مگر 365 دۄہن لیکھی شبِ بیدار۔ کُس چھُ یژھان تۄہہِ منٛز مےٚ گژھِ 365 دۄہن ترُن روزدٔری ہُنٛد ثواب؟ 30 تھاوو روزٕ، مگر ثواب گژھِ ترُن 300 تہٕ۔ کُس کُس یژھان؟ بہٕ تہِ تہٕ ژٕ تہِ۔ چٲنۍ تہٕ میٲنۍ موج ونان عائشہ رضی اللہ، فرماوان، إن الرجل، اکھ شخص چھُ یِوان شُمار کرنہٕ رۄب سٕنٛدِ دربار، بحسن خلقه، پننہِ رٕتہِ اخلاق سۭتۍ، صائم النهار قائم الليل۔ رُت اخلاق وول چھُ رۄب سٕنٛدِ دربار یِوان ؤری کِس ؤریَس لیکھنہٕ روزدار، ؤری کِس ؤریَس لیکھنہٕ یِوان شبِ بیدار۔ ؤری کِس ؤریَس۔ وۄنۍ ییٚمِس اخلاق روو، سُہ پٔرتن خبر کۭژاہ نٮ۪ماز، پگاہ گژھنس کھڑا وۄے بمڈوٗرِکۍ، بیٚیہِ کتِکۍ؟ لِسرٕکۍ، باقٕے گامن ہٕنٛدۍ۔ دپنس، یہِ اوس نٮ۪ماز تہِ پران، مگر مےٚ اوس ہنٛگہٕ منٛگہٕ لٮ۪کہٕ ژاران، تہمت لگاوان، چوب دِوان۔ أمِس گژھن سٲری دعویدار کھڑا، نہ لگہِ أمِس نٮ۪ماز بکار، نہ روزٕ بکار۔ امے خٲطرٕ چھُ مسجد، امے خٲطرٕ چھِ جماعت، امے خٲطرٕ چھُ اجتماع۔ از وٲتی نہٕ ییٚتہِ۔ یِم دپان، اگر دوٚیِم پور آسہِ ہے، تیٚلہِ کرہو تٔتھی أسۍ اجتماع۔